چلو، جنگ ییٖزیو زیٖنِتھ۔ چلو، all the best guys. Okay, okay. بہٕ آوُس صُبحٲے صُبحٲے پَنُن گام۔ ییٚتہِ وٕچھِم یِم بَچہٕ پیٛاران ییٚتٮ۪تھ وان پَٹرِ پٮ۪ٹھ۔ مےٚ ؤنۍتو، تۄہہِ کوٚت گژھُن؟ وعلیکُم السلام۔ بانڈی پورہ۔ کیٛاہ گِنٛدنہِ؟ مےٚ پیٚیہِ نا پَنٕنۍ لۄکچارٕکۍ دۄہ یاد۔ پَتہٕ ٲسۍ أسۍ پیٛاران بَس یی۔ تۄہہِ چھوا بَسہِ منٛز گژھُن؟ اَتہِ چھِنا گورمٮ۪نٛٹ دِوان بَس کِراے۔ یہِ کَتیُک چھُ یہِ؟ ایڈرَس کَتیُک چھُے ژےٚ؟ یوٗ پی ہُنٛد، ہا؟ مگر کٲشُر کَران۔ تورٕ، أسۍ حظ چھِ مِل ژار گوٚمُت۔ رَلہٕ مِلہٕ گٔے ییٚتہِ سٲری۔ ناو کیٛاہ؟ محمد صاحب۔ محمد صاحب۔ ژٕ چھُکھ جِگر لگان۔ ؤنِو پَنُن ناو تُہۍ۔ اسرار حمیٖد۔ اسرار؟ حمیٖد۔ حمیٖد۔ او، یہِ چھُ ایتھلیٖٹ۔ یہِ چھُ باسان سیوٚد ایتھلیٖٹ۔ مےٚ باسان، ژٕ وٕچھ فِزیٖک کیٛاہ چھُ۔ ماشاء اللہ۔ اوہ، ناو کیٛاہ چھُ تۄہہِ؟ شہباز طارق۔ شہباز طارق۔ یہِ کُس سپورٹس چھُو تۄہہِ گِنٛدنہِ گژھُن؟ کوٗڈو۔ کوٗڈو۔ کوٗڈو چھُنہٕ مےٚ پَیی۔ کوچ کُس چھُو تۄہہِ؟ رئیس اشرف طارق۔ رئیس۔ تۄہہِ کیٛاہ چھُو ناو؟ سالم اعجاز۔ سالم اعجاز۔ شاہد الاسلام بٹ۔ یوٗ پی ہُنٛد وَن، ژےٚ کیٛاہ چھُے ناو؟ محمد سہیل۔ مگر تۄہہِ کیٛاہ چھُ، آزُک کَتہِ چھُ ایڈرَس؟ ییٚتی ہا؟ ژٕ گوٚکھا أمِس نیٚچوٗ؟ سلیٖم۔ سلیٖم بھایَس؟ اچھا، یُس وۄستہٕ چھُ، یہِ اَصلی وۄستہٕ قٲسِم۔ یہِ تہِ چھُ ایتھلیٖٹ باسان دوٗرے، ژٕ وٕچھ فِزیٖک کیٛاہ چھُ۔ ؤنِو سا پَنُن ناو جِگر۔ ارسلان امتیاز۔ ارسلان امتیاز۔ کوٗڈو کِتھ کٔنۍ یِوان گِنٛدنہٕ؟ ہے، جنگ چھا کِنہٕ دَب چھِ؟ جنگ۔ جنگ؟ آ، چلو، جنگ ییٖزیو زیٖنِتھ۔ چلو، all the best guys. Okay, okay. ہے، اَن، اَن، یوٗ پی ہِنٛدِ اَن ژٕ نالہٕ مَتہٕ۔ اَتھ گوٚو سلیٖم وۄستہٕ نیٚچوٗ۔